اسلام علیکم دوستو، آز چھُ اکثر سۄرپن ہٕنٛدِس بارس منٛز مےٚ ویڈیو یِوان تہٕ اکثر سۄرُپ چھِ آز دب کران لبنہٕ یِوان، دب کران کران تہٕ دراصل چھُ وجہ دوستو کہِ آز چھُ سۄرپن میٹنگ ہُنٛد ٹایم، یہِ چھُ اپریل پٮ۪ٹھ جولیس تام روزان تہٕ اکثر دوستو چھِ مےٚ کال کران یا ویڈیو سینڈ کران کہِ اسہِ حظ چھُ وارِ منٛز سۄرُپ زٕ دب کران یا کٕنس نزدیٖک چھُ یا کُنہِ جایہِ کَنٮ۪ن منٛز چھُ تہٕ تِم چھِ گابران تہٕ اسہِ کر حظ یہِ ریسکیوٗ دوستو، بہٕ چھُس تمہِ خٲطرٕ معٲفی منٛگان کیٛازِکہِ بہٕ چھُس ڈِسٹِرٛک بَڈگامَس منٛز کٲم کَران، بہٕ ہٮ۪کہٕ نہٕ سورُے کَشمیٖر ہینٛڈٕل کٔرِتھ کینٛہہ، اَمہِ خٲطرٕ چھُ کَشمیٖرَس منٛز کَم سے کَم 2 کَنٹرٛول روٗم یِم وایلڈٕ اَنِمٕلَن ریسکیوٗ چھُ کَران، تِمَن ہیٚکِو تُہۍ کال کٔرِتھ تہٕ تِم ہٮ۪کَن ریسکیوٗ کٔرِتھ، مگر ریسکیوٗ کَرُن لایق گژھِ آسُن تاکہِ اگر سۄرُپ گَرَس منٛز چھُ تہٕ سُہ ہٮ۪کون تَتہِ ریسکیوٗ کٔرِتھ، اگر یہِ زٔمیٖنَس منٛز چھُ سُہ چھُ تٔمِس پَنُن نیچرَل ہیبِٹیٹ، کیٛازِ ہر کٲنٛسہِ چھُ یَتھ دُنیاہَس منٛز زِنٛدٕ روزنُک حق تہٕ سۄرپھَن تہِ چھُ زِنٛدٕ روزنُک حق، اگر یِم پَنٕنِس نیچرَل ہیبِٹیٹَس منٛز چھِ تہٕ تَتہِ چھِنہٕ یِم ریسکیوٗ کَرنٕچ ضروٗرت کینٛہہ، اکثر لُکَن چھُ باسان کہِ سۄرُپ چھُ سون دُشمَن، ییٚلہِ کہِ زَن سۄرُپ زٔمیٖندارَس ساروی کھۄتہٕ بوٚڑ دوستو چھُ آسان، یِم چھِ گَگر کَم تھاونَس منٛز ساروی کھۄتہٕ زیادٕ مَدَد کَران تہٕ ییٚتہِ کۭتیٛاہ زہریٖلہٕ سۄرُپ چھِ، ییٚتہِ چھِنہٕ تیٖتیٛاہ زہریٖلہٕ سۄرُپ لَبنہٕ یِوان کینٛہہ، ییٚتہِ چھِ 2 قٕسٕم زہریٖلہٕ سۄرپَن منٛز، اَکھ گوٚو لیوَنٹاین وایپَر یَس تُہۍ گُنَس چھُو وَنان تہٕ بیٛاکھ گوٚو پوٚہُر ہِمالین پِٹ وایپَر، یِم چھِنہٕ آسان مگر بۄن کِہیٖنۍ، یِم چھِ پہاڑَن پٮ۪ٹھ آسان تہٕ یِہُنٛد خطرٕ چھُنہٕ یور کِہیٖنۍ، ییٚتہِ چھُ آسان کینٛہہ قٕسٕم سۄرُپ، اَکھ گوٚو اِنڈیَن ریڈ سِنیک، ہِمالین ٹرٛنکِڈ سِنیک، بیٚیہِ چھُ آسان چِکلِٹ کِلبیک یعنی کہِ آبہٕ سۄرُپ، تہٕ یِم چھِنہٕ زہریٖلہٕ آسان کینٛہہ، اگر یِم ژوٚپ تہِ دِن تَتھ یی خوٗن صِرف، اِنسان مَرِ نہٕ کِہیٖنۍ، اَتھ بارَس منٛز گژھِ ضروٗری زانکٲری آسٕنۍ تاکہِ سۄرپھَس وٕچھتھٕے چھِ اِنسان اکثر کھۄژان، سۄرپھَس وٕچھتھٕے چھِ اکثر اِنسانَس لارَن گژھان کہِ یہِ کھیٚیہِ مےٚ، یہِ شاید دی مےٚ یہِ ژوٚپ، یہِ مارِ مےٚ، مگر یہِ چھَنہٕ حقیٖقت کِہیٖنۍ، سۄرُپ چھُ یژھان بَچُن تہٕ دوستو کَشمیٖرَس منٛز چھِنہٕ تیٖتیٛاہ زہریٖلہٕ سۄرُپ کینٛہہ یِم کہِ زَن باقٕے مُلکَن منٛز لَبنہٕ چھِ یِوان یا باقٕے جایَن لَبنہٕ چھِ یِوان، اِسلیے سۄرپھَس گژھِ نہٕ زیادٕ کھۄژُن نہ گژھِ یہِ مارُن، کیٛازِکہِ أمۍ سٕنٛدِ سۭتۍ چھُنہٕ کانٛہہ نۄقصان اَسہِ آسان کِہیٖنۍ، بٔلکہِ یہِ چھُ اَسہِ مَدَد کَران تہٕ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ تۄہہِ دوستَن معٲفی منٛگان کہِ مےٚ چھِ واریاہ زیادٕ دوستو فون کَران کہِ اَسہِ کَر حظ یَتَن مَدَد، مگر بہٕ ہٮ۪کہٕ نہٕ سورُے کَشمیٖر ہینٛڈٕل کٔرِتھ دوستو کِہیٖنۍ، بہٕ تہٕ میون ٹیٖم چھُ صرف ڈِسٹِرٛک بَڈگام ہینٛڈٕل کَران تہٕ تَمہِ پَتہٕ یوٚتام مےٚ ہٮ۪کہٕ وٲتِتھ توٚتام کَرٕ بہٕ اِنشاء اللہ آیِندٕ کوٗشِش واتنٕچ تہٕ دوستو تُہۍ چھُو میون ویٖڈیو شِیَر تہٕ وٕچھان، اَمہِ خٲطرٕ چھُس بہٕ تُہُنٛد تہے دِل سۭتۍ شُکریہ اَدا کَران۔ دوستو یہِ ویٖڈیو چھُ ووتمُت گاندَربَل پٮ۪ٹھ، بہٕ چھُس أمِس دوستَس رِکویسٹ کَران کہِ گابرَن چھِنہٕ کٕہٕنۍ ضوٚرَتھ، تَمہِ پَتہٕ چھِ أمِس مےٚ اَکھ نمبر تہِ دیُتمُت، یِم سۄرُپ چھِ أمِس وارِ منٛز یِم روزَن کینٛژھن دۄہنٕے تہٕ تَمہِ پَتہٕ گژھن یِم اَتہِ غٲب، یِم نیرَن اَتٮ۪تھ سایڈَس، کیٛازِکہِ یِمَن چھِ فِلحال وٕنکٮ۪نَس میٹِنٛگ ہُنٛد ٹایم، یِم روزَن کینٛژھن دۄہَن اَتہِ تہٕ تَمہِ پَتہٕ یِن نہٕ یِم نظرِ کِہیٖنۍ تہٕ گابرَن چھَنہٕ زیادٕ ضوٚرَتھ، یِم دۄنوَے سۄرُپ چھِنہٕ زہریٖلی کِہیٖنۍ، یِم چھِ نان وینِمَس سۄرُپ تہٕ یِمَن کھۄژنٕچ ضروٗرت چھَنہٕ بِلکُل کِہیٖنۍ۔